کرٛیٚکھ نیٖرِتھ، أمِس مٲلِس تہِ ژلان ودان کرٛیٚکھ نیٖرِتھ۔ مالیا، یُتھ نا ونکھ مےٚ ٲس کوٗر پننہِ شانہٕ پٮ۪ٹھ نکھٕ نانا، خاندرٕ پتہٕ چھے، خاندرٕ پتہٕ چھے یہِ کوٗر شانو پٮ۪ٹھ وسان، بلکہِ کلس چھِ۔ اللہ، اللہ۔ أمِس حض چھے أمِس ماجہِ، أمِس کورِ آسان أمِس مٲلِس سۭتۍ زیادٕ ہمدردی۔ یہِ چھِ أمِس مٲلِس تہِ أتی ترٛاوان، مگر کٔمۍ سٕنٛدِ باپتھ؟ نہ چھِ ترٛاوان یہِ ہشہِ سٕنٛدِ باپتھ، نہ چھِ ترٛاوان ہیہَر باب سٕنٛدِ باپتھ، نہ چھِ ترٛاوان درُے سٕنٛدِ باپتھ، نہ چھِ ترٛاوان زٲم ہٕنٛزِ باپتھ، بلکہِ یہِ کوٗر چھِ ترٛاوان پنُن سونُے قبیٖل پننِس خاندار سٕنٛدِ باپتھ۔ یہِ چھا صحیح؟ یہِ چھَنہ سورُے أمۍ سٕنٛدِ باپتھ ترٛاوان؟ یہِ چھَنہ پنُن پانٕے حوالہٕ أمِس کران؟ یتھ أمِس وُمبر وٲژ، رٲچھ کران عزتس، عصمتس، حیاہس۔ یہِ چھِ یہِ حیا تہِ حوالہٕ کران پننِسٕے، یہِ چھِ یہِ شرم تہِ حوالہٕ کران پننِسٕے خاندار۔ یہِ چھُ پنُن وجوٗد سورُے حوالہٕ کران پننِس خاندارس۔ وقتٕکۍ مردا، ژٕ مہٕ کر مرد آسنس پٮ۪ٹھ یوٗت فخر تہٕ ناز۔ ژٕ کر أمۍ سٕنٛز اکھ قۄربٲنی یاد۔ أمِس کورِ ہٕنٛز اکھ قۄربٲنی کر ژٕ یاد۔ اگر ژٕ گرِ منٛز نٮ۪بر چھُکھ یِوان کڑنہٕ، پتہٕ اگر ژٕ بیٚیِس گرس منٛز ترٛاووتھ، 10 دۄہ نیرنَے نہٕ، نہ، نہ، 10 دۄہ نیرنَے نہٕ کینٛہہ۔ مگر أمِس کورِ وٕچھ صبر کوتاہ دیُتمُت خۄدایَن، أمِس کورِ وٕچھ کۭژاہ برداشت دیُتمُت خۄدایَن۔ وۄنۍ اگر اتوٲرِو گرس منٛز کینٛہہ کیُتھ گوس، پامہٕ تہِ أمۍ سٕے، تانہٕ تہِ أمۍ سٕے، لٮ۪کہٕ تہِ أمۍ سٕے، ووہو تہِ أمۍ سٕے، کٲم تہِ أمۍ سٕے، گانہٕ منٛز گُہہ تہِ کڑُن أمۍ سٕے، بچہٕ سکوٗل کڑٕنۍ أمۍ سٕے، پلون پریس کرُن أمۍ سٕے۔ کیازِ؟ اسہِ چھِ زٲنمٕژ یہِ کوٗر، اسہِ کوٚر نہٕ خاندر بچس، بلکہِ اسہِ اوٚن گرٕ اکھ مۄہنیو۔ اسہِ اوٚن گرٕ اکھ کٲم کرن واجِنۍ۔ ہے یارا، یہِ کنسپٹ کٔڑِو دٮ۪ماغو منٛزٕ نٮ۪بر۔ یہِ نۄش چھنہٕ مۄہنیو۔ نہ، نہ، ظُلُم مہٕ کٔرِو أمِس سۭتۍ، زیادتی مہٕ کٔرِو أمِس سۭتۍ، اتیاچار مہٕ کٔرِو أمِس سۭتۍ۔ مگر وۄنۍ ٲس یہِ سورُے برداشت کٕہٕنٛدِس خاندار سٕنٛدِس محبتس منٛز۔ ٲس نا؟ وۄنۍ اگر أمِس خاندارٕے چھُ گرِ پھیٖرِتھ گژھان، أمِس گرس منٛز، اتوٲرِو گرس منٛز اگر سٲری أمِس کتھ کرن، خاندار کرٮ۪س نہٕ کینٛہہ، أمِس باسان گرِ گرے چھُنہٕ مےٚ کتھ۔ اگر أمِس سٲری کتھ ترٛاوَن کرٕنۍ، مگر خاندار ترٛایس نہٕ کینٛہہ، أمِس چھُ باسان مےٚ چھُ گرِ گرے ساتس۔ چھُنہ؟ وۄنۍ کُس چھُ بہتر؟ بہتر چھُ سُہ انسان یُس پننہِ گرٕ واجنہِ سۭتۍ کیٛاہ؟ گوٚو مردس چھُ حقوٗق کٔمۍ سٕنٛدۍ؟ خاندار۔ خاندارن چھُ حقوٗق کٔمۍ سٕنٛدۍ؟ بوز کیٛاہ حقوٗق چھِس۔ فرموو نبی پاک علیہ السلام، دوٚپُن، اگر کانٛہہ خاندار ییٚلہِ ویٚژھِ، ییٚمِس خاندار زِندٕ آسہِ، حیات آسہِ، پتہٕ ییٚلہِ یہِ خاندار ییٚلہِ ویٚژھِ، دَپہِ، بہٕ روزٕ پگاہ روزدار۔ کیٛاہ روزٕ؟ یعنی پگاہ دَپہِ، بہٕ روزٕ نفلی روزٕ تھاوٕ، نفل روزٕ، فرض روزٕ نہٕ۔ یہِ خاندار ییٚلہِ دَپہِ، بہٕ روزٕ روزدار، حضور علیہ السلامن فرمونس، تیٖتِس کالس چھے نہٕ چانہِ روزٕ قبوٗل، ییٖتِس کالس نہٕ ژٕ پننِس خاندارس اجازت ہٮ۪کھ۔ تھوو خۄداین وۄنۍ اتٮ۪تھ عظمت کٔمِس؟ دوٚپنس، مردا، وَلہ بہٕ وَنے، چٲنۍ عظمت تہِ چھنہٕ کم، مگر ژےٚ چھُے اکھ ویلیو دیُتمُت ذاتِ ذوالجلال حضرت، مگر اتھ مردانگی مہٕ تُل ژٕ غلط فٲیدٕ۔ غلط فٲیدٕ۔ غلط فٲیدٕ۔ اگر مرد کٲنٛسہِ غٲر لڑکی سۭتۍ آسہِ، پتہٕ اگر یِہوٚے مرد وٕچھِ پننہِ خاندارنہِ کٲنٛسہِ غٲر مردس سۭتۍ، برداشت گژھِ سا؟ ییٚلہِ نہٕ ژےٚ مرد